الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في كلامه المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قابل احترام معزز سامعین کرام، بزرگو، دوستو، اللہ رب العزتن یُس یہِ عظیٖم رٮ۪تھ اَسہِ عطا کوٚر، ییٚمیُک پرٛٮ۪تھ کانٛہہ سیکنڈ، پرٛٮ۪تھ کانٛہہ لمحہٕ تہٕ پرٛٮ۪تھ کانٛہہ منٹ اللہ رب العزتن واریاہ قۭمتی چھُ بنوومُت۔ خوش نصیٖب چھِ تِم اِنسان، یِمن اِنسانن اللہ رب العزتن ییٚمہِ عظیٖم رٮ۪تٕچ قدر کرنُک توفیٖق نصیٖب کوٚر۔ چونکہ یہِ جمعہ چھُ یۄہسٕکۍ ماہ صیامُک ٲخری جمعہ، یُس زن اَسہِ زبٲنۍ پٮ۪ٹھ چھُ کہِ یۄس چھُ جمعۃ الوداع۔ ییٚمہِ اعتبار چھُ یہِ کہِ ییٚمہِ ماہ صیامُک چھُ ٲخری جمعہ، لیکن کانٛہہ مخصوٗص تہوار، مخصوٗص سُہ دۄہ چھُنہٕ یہِ شریعت کِس نظرن منٛز کینٛہہ، یَتھ وَنو أسۍ، یَتھ کیٛاہ چھُ ماہ صیام کٮ۪ن باقین جمعن علاوٕ کانٛہہ خصوٗصیت حٲصِل، بلکہِ یِتھ پٲٹھۍ ماہ صیامس منٛز پرٛٮ۪تھ کانٛہہ دۄہ قابل احترام، قابل عزت اور عظمت تہٕ رحمت تہٕ برکت وول چھُ، تتی چھُ یہِ دۄہ تہِ قابل احترام، عظمت تہٕ برکت وول دۄہ۔ یِتھ پٲٹھۍ ماہ صیام کٮ۪ن باقین جمعن ہٕنٛز فضیلت ماہ صیامس منٛز چھِ، چونکہ جمعہ چھُ آسان ہفتُک سردار، تِتھے پٲٹھۍ چھُ أزیُک جمعہ تہِ۔ یہِ جمعہ چھُنہٕ کانٛہہ مستقل تہوار کینٛہہ، وَنو مستقل کانٛہہ الگ فضیلت چھِ اللہ رب العزتن یا نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز کُنہِ مبارک عملہِ سۭتۍ یا صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛدِ قول یا فعل سۭتۍ یا تابعین، تبع تابعینن ہٕنٛدِ کُنہِ عملہِ سۭتۍ آسہِ یَتھ کانٛہہ خصوٗصی فضیلت، سُہ وَنو سُہ نہ حض چھُنہٕ کینٛہہ۔ ہاں، ییٖژ چھُ یِتھ پٲٹھۍ ساروٕنی رٮ۪تن منٛز اہم تریٖن رٮ۪تھ چھُ ماہ صیام، تِتھے پٲٹھۍ چھُ ساروٕنی جمعن منٛز اہم تریٖن تِم جمعہ یِم اللہ تعالیٰ ماہ صیامس منٛز نصیٖب کرِ۔ یتھ جمعہس چھُنہٕ خاص کانٛہہ عمل تہِ کینٛہہ۔ ہاں، خرافات، بدعات یا من گھڑت کینٛہہ کتھٕ یِم یتھ بارس منٛز وننہٕ چھِ آمژٕ، تمیُک ثبوٗت نہ چھُ قرآنِ پاک سۭتی، نہ چھُ احادیث مبارکہ سۭتۍ، نہ چھُ صحابن ہٕنٛزِ عملہِ سۭتۍ، نہ چھُ تابعین تہٕ تبع تابعینن ہٕنٛدِ کُنہِ قول و فعل سۭتۍ۔ بس یِتھ پٲٹھۍ عام جمعہ چھُ ماہ صیامس منٛز، تِتھے پٲٹھۍ چھُ أزیُک تہِ اکھ جمعہ۔ لیکن یہِ ہن چھُ کہِ اللہ تعالیٰ ہن کوٚر اَسہِ یۄہسُک ماہ صیام نصیٖب۔ یہِ أزیُک جمعہ چھُ یۄہسٕکۍ ماہ صیامُک ٲخری جمعہ۔ یُتھ بابرکت دۄہ کریا اللہ تعالیٰ نصیٖب، نہ کریا، یہِ زانہِ حضرت اللہ رب العزت۔ اَمہِ اعتبار چھُ اِنسانَس یہِ کہِ أزیُک دۄہ یا ماہ صیامٕکۍ یِم جمعہ، یِم ٲسۍ عظیٖم تریٖن دۄہ۔ اللہ رب العزت گوٚژھ اَسہِ بیٚیہِ یِم نصیٖب کرٕنۍ۔ لیکن زانہِ حضرت اللہ رب العزت برونٛٹھ یتھ دۄہس پٮ۪ٹھ کُس آسہِ دُنیاہس منٛز، کُس نہٕ آسہِ، یہِ زانہِ حضرت اللہ رب العزت۔ وۄنۍ کینٛہہ چیٖز چھِ یتھ جمعہس پٮ۪ٹھ، یِمن پٮ۪ٹھ اَسہِ اکہِ طرفہٕ پزِ خدایہِ سٕنٛز تعریٖف کرٕنۍ، بیٚیہِ طرفہٕ پزِ استغفار کرُن۔ تعریٖف پزِ ییٚمہِ اعتبار کرٕنۍ، اللہ رب العزتن یس انسانس توفیق دیُت یتھ ماہ صیامس منٛز عمل کرنُک، عبادت کرنُک، تس پزِ عبادت کرنس پٮ۪ٹھ اللہ تعالیٰ سُنٛد شُکر ادا کرُن کہِ رب العالمینن کوٚر مےٚ یہِ ماحول عطا، یتھ ماحولس منٛز روٗزِتھ مےٚ اللہ تعالیٰ سٕنٛز عبادت تہٕ بندگی کٔر۔ چونکہ واریاہ بدنصیب چھِ تِم انسان یا تِم گرٕ، یِمن گرن ماہ صیام یِنہٕ وِزِ تہِ ماہ صیامُک احساس چھُنہٕ گژھان کینٛہہ کہِ ماہ صیام چھُ عظیٖم رٮ۪تھ، یتھ کِتھ پٲٹھۍ پزِ مےٚ قدر کرٕنۍ، تِمن چھُ دوٗلۍ خٲہی تہٕ ماہ صیام کُنُے باسان۔ لہذا تَمہِ اعتبار پننِس گرس تہٕ پننِس پانس پٮ۪ٹھ نظر ترٲوِتھ کہِ اَسہِ کٔر ماہ صیامس کوٗشش عبادت کرنٕچ، اتھ پٮ۪ٹھ چھِ أسۍ حضرت اللہ تعالیٰ سٕنٛز تعریٖف کران، الحمدللہ رب العالمین۔ یِتھ پٲٹھۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہن فرمو کہِ ییٚلہِ اللہ تعالیٰ کُنہِ رٕژ عملہِ ہُنٛد توفیق نصیب کرِ، ییٚلہِ اللہ تعالیٰ کُنہِ رٕژ عملہِ ہُنٛد توفیق نصیب کرِ، تیٚلہِ ٲسۍزیو پران الحمدللہ تہٕ استغفر اللہ۔ قرآنِ پاکس منٛز آو أکِس جایہِ رٕتٮ۪ن انسانن ہُنٛد تذکر، تتھ منٛز آو، "وقلیلا من اللیل ما یہجعون وبالاسحار ہم یستغفرون"، کہِ تِم بندٕ یِم اللہ تعالیٰ ہن مخصوٗص چھِ آسان بنٲومٕتۍ رٕتۍ بندٕ، تِہنٛز کٲم چھِ آسان، تِم چھِ راتس واریاہ کم شۄنٛگان، واریاہ کم آرام کران۔ کم آرام کرنس منٛز چھِ سٲنۍ جوان تہِ وٕنکیٚنس، لیکن سُہ ونو، سُہ گوٚو یِروٕنۍ نایہِ ہُنٛد کم آرام کرُن، موبایلس سۭتۍ آوٕرۍ، چیٹ وغیرہ اتھ سۭتۍ آوٕرۍ، یہِ ونو، یہِ گوٚو بربٲدی ہٕنٛز بیدٲری۔ بیٛاکھ گوٚو یُس قرآنِ پاکن ووٚن اہلِ ایٖمانن تہٕ مومِنن متعلق، سُہ چھُ، یِم حض چھِ راتن کم شۄنٛگان ییٚمہِ موٗجوٗب کہِ یِم چھِ راتس خداے تعالیٰ سٕنٛز عبادتس منٛز مشغوٗل روزان۔ راتن چھِ کم شۄنٛگان ییٚمہِ موٗجوٗب کہِ اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سٕنٛز بندگی منٛز چھِ یِم مشغوٗل روزان۔ وبالاسحار ہم یستغفرون۔ ییٚلہِ صُبحٲے وۄتھان چھُ، صُبحٲے وۄتھنہٕ پتہٕ چھُ استغفار کران۔ گوٚو راتس چھُ عبادت کران، لیکن صُبحٲے وۄتھان پتہٕ چھُ توبہٕ تقصیٖر کران۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھُ پرژھان نبی کریم صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، عبادت گزار بندٕ، راتس خداے سٕنٛز عبادت تہٕ بندگی، تہٕ اَمیُک کیٛاہ مطلب گوٚو؟ پتہٕ چھِ یِم صُبحٲے ؤتھِتھ استغفار کران، توبہٕ تقصیٖر کران۔ اہن حض، توبہٕ تقصیٖر کرِ سُے، ییٚمۍ کانٛہہ گُناہ کوٚر۔ یِمو عبادت کٔر، یِمو بندگی کٔر، تہٕ بندگی کرنہٕ پتہٕ کیٛازِ چھُ ونان قرآنِ پاک، یِم چھِ پتہٕ استغفار کران، توبہٕ تقصیٖر کران؟ حضرت نبی پاک صلی اللہ علیہ وسلم فرمو، راتس چھِ یِم عبادت کران تہٕ اتھ پٮ۪ٹھ چھِ یِم اللہ تعالیٰ سُنٛد شُکر ادا کران، اور یُس زن عبادتس منٛز کمی خٲمی چھِ روزان، تتھ پٮ۪ٹھ چھِ یِم پران استغفر اللہ۔ یعنی خداے تعالیٰ، یِتھ پٲٹھۍ أسۍ پران ٲسۍ، امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ یُس وظیفہٕ دیُتمُت چھُ، یُس اکھ توحیدٕچ اکھ کتاب اکھ دِژمٕژ چھِ، تتھ منٛز چھُ، "ما عبدناک حق عبادتک، ما شکرناک حق شکرک، ما عرفناک حق معرفتک۔" پروردگار عالمینا، یِتھ پٲٹھۍ چٲنۍ بندگی کرٕنۍ ٲس، تِتھ پٲٹھۍ چھِنہٕ أسۍ ہٮ۪کان حق ادٲیی کٔرِتھ کینٛہہ۔ یِتھ پٲٹھۍ چون شُکر اَسہِ کرُن اوس، تِتھ پٲٹھۍ چھُنہٕ أسۍ ہٮ۪کان شُکرٕچ حق ادٲیی کٔرِتھ کینٛہہ۔ یِتھ پٲٹھۍ ژٕ اَسہِ پرزٕناوُن اوسُکھ، سُہ پرزٕناونُک حق چھُنہٕ أسۍ ہٮ۪کان ادا کٔرِتھ کینٛہہ۔ لہذا اَتھ منٛز یُس کوتٲہی، عبادت کرنہٕ پتہٕ یُس کوتٲہی روٗز، تَتھ کوتٲہی پٮ۪ٹھ چھِ أسۍ رب العالمینَ معٲفی منٛگان۔ یہِ چھُ اَتٮ۪تھ قرآنِ پاکُک مطلب کہِ یِم ایمان وٲلۍ حض چھِ، رٕتۍ اِنسان حض چھِ راتَس بیدار روزان، لیکن صُبحٲے ؤتھِتھ چھُ پَتہٕ استغفار پَران کہِ یُس زَن عبادت کَرنَس منٛز کوتٲہی خٲمی روٗز، رۄبا، سُہ کٔرۍ زِ معاف۔ أتی فرمو حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہن کہِ ییٚلہِ اللہ تعالیٰ کُنہِ عملہِ ہُنٛد توفیق، رٕژ عملہِ ہُنٛد توفیق دی، تتھ پٮ۪ٹھ ٲسِو خداے سُنٛد شُکر ادا، خدایس کُن تعریف کران۔ ییٚلہِ زن مۄکلاوان ٲسِو کٔرِتھ، تمہِ پتہٕ ٲسِو استغفار کران کہِ اتھ منٛز یُس خٲمی کمی روٗز، رب العالمیٖنہ پننہِ فضلہٕ سۭتۍ کٔرۍزِ سُہ خٲمی کمی دوٗر۔ توے چھِ أسۍ نماز پرنہٕ پتہٕ ییٚلہِ أسۍ سلام پھِران، سلام پھِرنہٕ پتہٕ چھِ أسۍ پران استغفر اللہ۔ استغفر اللہ پرو حض؟ اہن حض، پرو حض۔ پرِ سُے انسان یس پننہِ عبادتہٕ پتہٕ باسہِ، مےٚ کٔر نہٕ تِتھ پٲٹھۍ عبادت کینٛہہ یِتھ پٲٹھۍ مےٚ عبادت اللہ تعالیٰ سٕنٛز پزِ ہے کرٕنۍ۔ وۄنۍ یس تیوٗت آسہِ زبردست تھوٚد، صحابو کھۄتہٕ تہِ تھوٚد ایمان، سُہ دپہِ، میانہِ عبادتس منٛز چھُنہٕ کانٛہہ فرقہ فرقہ، تس ونو، ادٕ متہٕ کر تہٕ ژٕ استغفار۔ نتہٕ چھِ نماز پرنہٕ پتہٕ تہِ اسہِ پٮ۪وان استغفارٕے کرُن، توے چھِ أسۍ پران، استغفر اللہ، استغفر اللہ، استغفر اللہ الذی لا الہ الا هو الحی القیوم واتوب الیہ واصلح التوبہ۔ تہٕ یُس یہِ أزیُک جمعہ چھُ، یتھ پٮ۪ٹھ چھُ اسہِ ییٚمہِ اعتبار تہِ سونٛچُن کہِ اللہ تعالیٰ ہن کوٚر اسہِ یہِ رٮ۪تھ نصیب۔ وٕچھ حض، پتہٕ کوٚرُن صحت تہِ عطا، پتہٕ کوٚرُن موقعہٕ تہِ عطا، فرصت تہِ عطا، کُنہِ معاملس منٛز الجھٲیِن نہٕ تِتھ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ الجھن سۭتۍ اسہِ موقعہٕ یی ہے نہٕ روزٕ تھاونس کینٛہہ۔ کہِ تِتھ پٲٹھۍ دُنیاہس منٛز نہٕ الجھاوُن، یِتھ پٲٹھۍ الجھن سۭتۍ اللہ تعالیٰ مٔشِتھ گژھِ۔ اگر تِتھ پٲٹھۍ انسان الجھو نہٕ اللہ تعالیٰ ہن دُنیاہس منٛز کینٛہہ، تیٚلہِ چھُ ییٚمِس بندس پٮ۪ٹھ خداے سُنٛد بوٚڑ انعام۔ چونکہ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت، دعا ٲسۍزیو کران اللہ تعالیٰ ہس کُن، اللہم انی اسألک الصحة والفراغ، رۄبا اکھ کر صحت تہٕ تندرستی عطا۔ تندرستی چھِ، صحت چھِ بٔڑ بار نعمت حضرت اللہ تعالیٰ سٕنٛز۔ چونکہ یوٚتام یہِ نعمت آسان چھِ، توٚتام چھُنہٕ انسانس احساس آسان کینٛہہ۔ اکثر انسانن پتہٕ ییٚلہِ یِم نعمتہِ ہُنٛد زوال چھُنہ گژھان، ییٚلہِ یہِ ختم چھُ گژھان، پتہٕ چھُ انسان سونٛچان، نہ، یہِ صحت، یہِ جوٲنی، یہِ لۄکچار، یہِ اَڑوَڑپن، یہِ کوٗتاہ بٔڑ نعمت ٲس مےٚ اللہ تعالیٰ سٕنٛز، مےٚ تٔج نہٕ وقتس پٮ۪ٹھ قدر کرٕنۍ کینٛہہ۔ بلکہ انسان 40 وُہُر تہِ گژھان، توتہِ آسان 40 سال عمرِ عزیزت گذشت، مزاجِ تو از حالِ طفلی نگشت۔ 40 وُہُر تہِ واتان، أمِس باسان توتہِ راتُک پنُن پان راتُک شُر۔ اور ییٖژ عمر گُزرن پتہٕ تہِ نہٕ احساس کینٛہہ کہِ نٮ۪صفہٕ کھۄتہٕ زیادٕ عمر گُزریٛاے مےٚ، قبرِ نزدیٖک ووتُس بہٕ۔ وۄنۍ کٕم عملہٕ پزن مےٚ کرنہِ، اَمیُک چھُنہٕ کٲنٛسہِ کٲنٛسہِ انسانس احساس تہِ آسان کینٛہہ۔ لہذا یتھ موقعس پٮ۪ٹھ چھُ اَسہِ یہِ سونٛچُن، یُس مےٚ یہِ فرصت دِژ اللہ تعالیٰ ہن، یُس یہِ موقعہٕ دِژاو مےٚ حضرت اللہ تعالیٰ ہن، مےٚ کۭژاہ قدر کٔر اتھ منٛز۔ اللہ تعالیٰ کٔرِن حفاظت، اللہ تعالیٰ کٔرِن سارنٕے حفاظت۔ بہٕ ما آسہٕ تتھ منٛز یُس زن سخت تریٖن وعید چھُ، یعنی منبر رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ گٔے کانٛہہ کٲم اور کرن وول آسہِ فرشتن ہُنٛد سردار، آمین کرن وول آسہِ امام الانبیاء، امام الرسل، ختم الانبیاء، خاتم النبیین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اگر سُہ مےٚ متعلق تیُتھ کانٛہہ بد دعا گوٚو، یِم زن کرن وول آسہِ فرشتن ہُنٛد سردار، آمین کرن وول آسہِ انبیاءن ہُنٛد سردار، خاتم النبیین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، بہٕ گوٚژھُس نہٕ تتھ بد دعا کِس زدس منٛز یُن کینٛہہ۔ ییٚلہِ زن سُہ حدیث پاکس منٛز تۄہہِ بوٗزمُت، نبی پاک صلی اللہ علیہ وسلم اوٚن منبرس پٮ۪ٹھ تشریف، گۄڈنِچ ہیٚرِ، اتھ پٲیِس پٮ۪ٹھ قدمِ مبارک تھاونہٕ وِزِ ترٛیشوَے پھِرِ پوٚرُکھ آمیٖن۔ پتہٕ پرُژھ صحابو، تۄہہِ کیٛازِ حض کوٚروٕ آمیٖن؟ فرمووُکھ، جبرائیل امیٖن اوس آمُت، تٔمۍ کٔرِتھ بد دعا۔ تتھ منٛز ووٚن تٔمۍ، اللہ تعالیٰ کٔرِن ہلاک تہٕ برباد تہٕ یِروٕنۍ ناے تس انسانس، یس اللہ تعالیٰ ہن ماہ صیام عطا کوٚر، پتہٕ ماہ صیامٕچ قدر کٔرِتھ پنٕنۍ گُناہ معاف ہیوٚک نہٕ کرنٲوِتھ کینٛہہ۔ یہِ بد دعا چھُ کوٚرمُت جبرائیل علیہ السلامن، آمیٖن چھُ کوٚرمُت جناب رسول پاک صلی اللہ علیہ وسلم۔ أزکِس جمعہس پٮ۪ٹھ چھُ مےٚ سونٛچُن، بہٕ گوٚژھُس نہٕ اتھ زدس منٛز یُن کینٛہہ۔ اگر تِہنٛدِ طرفہٕ مےٚ بد دعا، دُنیہٕکۍ سٲری لُکھ رٔلِتھ کٔرتن مےٚ دعا، تِہنٛدِ دعا سۭتۍ پیٚیہِ نہٕ مےٚ فرق کینٛہہ۔ اصل چھُ دعا ہُے یُس زن کوٚر جبرائیل علیہ السلامن، آمیٖن کوٚر جناب رسول پاک صلی اللہ علیہ وسلم۔ آز چھُ مےٚ یہِ پننہِ جایہِ سونٛچُن، بہٕ ما چھُس تتھ زدس منٛز یِوان؟ مےٚ ما تِم طریٖقہٕ کانٛہہ غلطی کوتٲہی کٔرمٕژ، ییٚمہِ کِنۍ اللہ تعالیٰ مےٚ اتھ بد دعاہس منٛز شٲمِل کرِ؟ اَمہِ اعتبار چھُ یتھ پٮ۪ٹھ یہِ سونٛچُن کہِ یہِ چھُ ٲخری جمعہ نِم ماہ صیامُک، یۄس کہِ ماہ صیامُک ٲخری جمعہ، یتھ پٮ۪ٹھ گژھِ یِم کتھِ ہُنٛد اسہِ احساس گژھُن کہِ مےٚ کۭژاہ قدر کٔر، مےٚ کۭژاہ کوتٲہی کٔر، ییٖژاہ مےٚ لاپروٲہی کٔر، اتھ لاپروٲہی ہُنٛد شریعت کیٛاہ ونہِ مےٚ، مےٚ کیٛاہ پزِ کرُن، تِم چیٖز پزن اپناوٕنۍ۔ وُنہِ تہِ چھِ اکھ زٕ دۄہ، وُنہِ تہِ ہٮ۪کون أسۍ اللہ تعالیٰ مٲنۍ رٲیِتھ۔ وٕنہِ تہِ ہٮ۪کو نہٕ أسۍ اللہ تعالیٰ مٲنرٲیِتھ، چوٗنٛکہِ اللہ تعالیٰ چھُ یِتھ پٲٹھۍ بچہٕ سٕنٛدِس ودنس پٮ۪ٹھ یوٗتاہ ماجہِ آر چھُ یِوان، تَمہِ کھۄتہٕ زیادٕ آر چھُ یِوان اللہ تعالیٰ ہس گُناہ گار بنٛدٕ سٕنٛدِس ودنس پٮ۪ٹھ۔ یوٗتاہ موج پننِس بچس پٮ۪ٹھ شفقت چھِ تھاوان، تَمہِ کھۄتہٕ زیادٕ شفقت چھُ حضرت اللہ رب العزت پننِس بنٛدس سۭتۍ تھاوان۔ لہذا سُہ شفقت، سُہ تعلق، سُہ سورُے کینٛہہ مدِ نظر تھٲوِتھ، پتہٕ چھُ اللہ تعالیٰ ہس کُن اَسہِ رجوع کٔرِتھ یہِ سونٛچُن کہِ ماہِ صیامس کوٚر کیٛاہ مےٚ۔ وۄنۍ ییٚمۍ یہِ کوٚر، تس چھُ سورُے کینٛہہ پانس برونٛہہ کَنہِ۔ امی اعتبار چھُ اَسہِ اللہ تعالیٰ ہس کُن نیٚمہِ جمعہ یا یِمن دۄہن منٛز رجوع کرُن کہِ اللہ رب العزت، یِتھ پٲٹھۍ مےٚ ماہِ صیامس قدر ٲس کرٕنۍ، یِتھ پٲٹھۍ مےٚ ییٚمِچ عظمت، احترام مدِ نظر اوس تھاوُن، مےٚ تھوو نہٕ تِتھ پٲٹھۍ کینٛہہ۔ وۄنۍ یِم کوتٲہی گٔے، تِمن کوتٲہین پزِ اَسہِ سارنٕے رٔلِتھ اللہ تعالیٰ ہس معٲفی منٛگٕنۍ۔ اور پتہٕ پزِ سونٛچُن کہِ عمل یُس کرٕنۍ ٲس، سۄ عمل کٔر کِتھ پٲٹھۍ۔ پتہٕ اگر وٕنکیٚنُک نظام، وٕنکیٚنٕکۍ حالات مےٚ مُخٲلِف آسہِ، تیٚلہِ پزِ مےٚ سۭتۍ سۭتۍ یہِ تہِ سونٛچُن، یہِ نظام، یہِ ماحول، یہِ چھا میانہِ عملہٕ موٗجوٗب مےٚ مُخٲلِف کِنہٕ یہِ چھُ بیٚیہِ کُنہِ موٗجوٗب؟ اگر یہِ میانہِ عملو موٗجوٗبٕے مےٚ مُخٲلِف آسہِ، تیٚلہِ پزِ مےٚ اتھ پٮ۪ٹھ اللہ تعالیٰ ہس کُن رجوع کٔرِتھ اللہ تعالیٰ مٲنراوُن، اللہ تعالیٰ ہس برٛونٛہہ کُن توبہٕ تقصیٖر کرٕنۍ۔ باقٕے چھِنہٕ یتھ جمعہس خٲطرٕ کانٛہہ مخصوٗص عمل کینٛہہ۔ یِتھ پٲٹھۍ زن یہِ وٕنکیٚنس چھُنہ سوشل میٖڈیاہُک دور، یتھ منٛز چھُ ہٮ۪کان سٲنۍ جوان گُمراہ تہِ گٔژھِتھ۔ اہن حظ، پران، یِمن کیٛاہ پتہ اصل کیٛاہ چھُ، غلط کیٛاہ چھُ۔ بیٚیہِ چھُ یقیٖن سان یہِ پران، ییٚلہِ ییٚمِس واٹس اپ ذٔریعہٕ یا فیس بُک ذٔریعہٕ یا بیٚیہِ کُنہِ ذٔریعہٕ کتھ چھِنہ واتان، یہِ چھُ فوراً اتھ پٮ۪ٹھ یقیٖن کران۔ یہِ چھُ پننٮ۪ن آبا و اجدادن تہِ بدرد وننہٕ خٲطرٕ تیار گژھان۔ أمِس چھُنہٕ احساسٕے روزان، میون مول کِتھ پٲٹھۍ اوس، میون بٕڈِ بب کِتھ پٲٹھۍ اوس۔ تِم ٲسۍ مُسلمان برحق، لیکن وٕنکیٚنس چھُ یہِ ونان، یوٗت بدتمیٖز چھُ یہِ بنان، یہِ چھُ ونان تِم چھِ گُزریمٕتۍ شرکہٕ کِس تہٕ کُفرٕ کِس حالتس منٛز۔ ییٚلہِ کہِ نبی کریم صلی اللہ علیہ وسلم فرمومُت چھُ، ییٚلہِ میٲنِس اُمتس منٛز 15 چیٖز گژھن، تیٚلہِ پزِ میٲنِس اُمتس خدایہِ سٕنٛدِ عذابُک انتظار کرُن۔ آسمان پٮ۪ٹھ تہِ وسہِ عذاب، زمیٖن تل تہِ کھسہِ عذاب، اور پانہٕ ؤنۍ بدنہٕ منٛز نیرن تِم بٮ۪مارِ، یِمن بٮ۪مارٮ۪ن ہُنٛد ناو تُہنٛدیو پٔتمیو بوٗزمُت آسہِ نہٕ کینٛہہ۔ تِمو 15 چیٖزو منٛز فرمو، اکھ چیٖز گوٚو، ییٚلہِ یِنہٕ وٲلۍ اِنسان گُزریمتٮ۪ن اِنسانن بدرد ونن۔ ییٚلہِ موجوٗدہ اِنسان گُزریمتٮ۪ن اِنسانن بدرد ونن۔ یہِ کوٚر سورُے ییٚمی میٖڈیاہن اَسہِ، کہِ چوٗنٛکہِ سون نوجوان چھُ فوراً وٕچھان، أمِس چھُ فوراً وٕچھنہٕ پتہٕ فوراً یقیٖن گژھان۔ أمِس چھُنہٕ برونٛہہ کَنہِ یُس عٲلِم أمِس کتھ ونان چھُ، ییٚمۍ پنٕنۍ سٲرٕے زندگی گُزٲرمٕژ چھِ آسان دیٖن چَنٕے کِتابن سۭتۍ، دیٖن پرنس تہٕ پرناونسٕے سۭتۍ، تٔمِس چھُ فوراً تٔمۍ سٕنٛدِ کتھِ پٮ۪ٹھ اعتماد وۄتھان اور ہُہ ٲسۍتن بٲطلنٕے کٲنٛسہِ پرٛوپگنٛڈ بنوومُت، تتھ پرٛوپگنٛڈس پٮ۪ٹھ چھُ فوراً یقیٖن کران۔ لہذا ونو یہِ کہِ سٲنِس جوانس یا سانٮ۪ن لۄکٹٮ۪ن یا سٲنۍ یِم زن سوشل میٖڈیا استعمال کرن وٲلۍ، تِمن پزِ ہتہِ پھِرِ سونٛچُن، یُس کتھ مےٚ بوٗز، میون کانٛہہ یُس مےٚ رہبر عٲلِم چھُ، یُس مےٚ وتھ ہوو وٕنکیٚنس عٲلِم چھُ، تٔمۍ سٕنٛز چھا یتھ تصدیٖق حٲصِل کِنہٕ کینٛہہ چھُنہٕ؟ اگر تصدیٖق حٲصِل چھِ، تیٚلہِ پزِ مےٚ یہِ کتھ مانٕنۍ۔ اگر تصدیٖق حٲصِل آسہِ نہٕ کینٛہہ، تیٚلہِ پزِ نہٕ مےٚ یِہے سوشل میٖڈیا عٲلِم، بدتمیٖز عٲلِم بٔنِتھ کینٛہہ، لوٗکھ گُمراہ کرٕنۍ کینٛہہ۔ اکھ گوٚو عملہٕ وول آسُن، علمہٕ وول آسُن، لیکن با ادب آسُن۔ بیٛاکھ گوٚو معلوٗمات ہیٚکہِ کٲنٛسہِ ٲسِتھ، لیکن سُہ آسہِ انتہٲیی بد زبان۔ مثال، واریاہ انسان چھِنہ تِم، یِم وَنان چھِ، یِتھ پٲٹھۍ أسۍ چھِ انسان، تِتھَے پٲٹھۍ ٲسۍ صحابہ تہِ انسان۔ گوٚو، سُہ چھُنہٕ پانس تہٕ صحابن درمیان کانٛہہ تیٖژ فرقہ تھاوان کینٛہہ۔ یِمن متعلق نبی پاک صلی اللہ علیہ وسلم فرمو، تِم چھِ پرٛزلن والٮ۪ن تارکن ہٕنٛدۍ پٲٹھۍ۔ تۄہہِ منٛز یُس انسان تِمو منٛز یَس پتہٕ پتہٕ پکہِ، سُہ لبہِ ہدایت۔ أمِس چھِنہٕ تِم چیٖز تہِ مدِ نظر روزان کینٛہہ۔ پتہٕ چھُ یہِ کُنہِ وقتہٕ تِم کتھٕ ونان صحابن متعلق، یِم کتھٕ زن قرآنس خلاف تہِ چھِ گژھان اور نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِ مبارک ارشادن خلاف تہِ چھِ گژھان۔ سُہ چھُنہٕ ییٚمِس اصلی آسان زندگی منٛز یِم چیٖز وٕچھنس سۭتۍ سۭتۍ رہبر کانٛہہ تھوٚومُت کینٛہہ، یس رہبرس نِش یہِ پننِس پٔرمٕتِس تصدیٖق کرنایہِ۔ لہذا اللہ تعالیٰ ہن کوٚر یہِ رٮ۪تھ اَسہِ عطا، یَتھ رٮ۪تَس منٛز کٔرٕن عبادتُک موقعہٕ کوٚر اللہ تعالیٰ ہن عطا۔ عبادتُک موقعہٕ عطا کرنَس سۭتۍ سۭتۍ دیُت اَسہِ اللہ تعالیٰ ہن یہِ موقعہٕ کہِ پننٮ۪ن گُناہَن کرنٲیِو عفو تہٕ درگُزر۔ پننٮ۪ن گُناہَن کرنٲیِو عفو تہٕ درگُزر۔ وۄنۍ چھُ اَسہِ وٕچھُن، اَسہِ کِتھ پٲٹھۍ لَگہِ انداز وۄنۍ ماہ صیام گُزرن پتہٕ کہِ ماہ صیامَس چھِ مےٚ قدر نصیٖب گٔمٕژ، بیٚیہِ چھِ اللہ تعالیٰ ہن میٲنۍ عبادت قبوٗل تہِ کٔرمٕژ۔ سُہ گوٚو سُہ اِنسان یَس وۄنۍ عیٖد گُزرن پتہٕ دوٗلۍ کھٲیی منٛز تہِ اللہ تعالیٰ عبادت کرنُک توفیٖق دی، تس پزِ یاد تھاوُن کہِ اللہ تعالیٰ ہن چھُ أمۍ سُنٛد یہِ رٮ۪تھ قبوٗل کوٚرمُت۔ ییٚلہِ اللہ تعالیٰ ناراض آسہِ نا ناراض یا عبادت کرنہٕ باوجوٗد آسہِ اللہ تعالیٰ ناراض، تیٚلہِ چھُ اللہ تعالیٰ سجدن ہُنٛد توفیٖق واپس نِوان۔ تیٚلہِ چھُ اللہ تعالیٰ سجدٕ کرنُک توفیق واپس نِوان۔ سجدٕ مطلب گوٚو، نبی پاک صلی اللہ علیہ وسلمس پرُژھ أکۍ صحابین، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرِو حظ تِژھ نصیحتا کہِ تۄہہِ پتہٕ گٔژھ نہٕ مےٚ بیٚیہِ کٲنٛسہِ تَتھ مُتعلق کَتھ پیٚنۍ پرٛژھٕنۍ کینٛہہ۔ مےٚ ؤنِو حظ، مےٚ کِتھ پٲٹھۍ گژھِ تُہُنٛد قُرب حٲصِل، بہٕ کِتھ پٲٹھۍ گژھٕ تۄہہِ نزدیٖک، کِتھ پٲٹھۍ یِمہٕ بہٕ، سُہ ؤنۍ تو کانٛہہ عملہ۔ نبی پاک صلی اللہ علیہ وسلم فرمونکھ، اگر تُہۍ قُرب یژھان چھُو حٲصِل کرُن، تیٚلہِ کٔرِو تُہۍ سجدن ہٕنٛز کثرت۔ سجدن ہٕنٛز کثرت مطلب گوٚو نمازن ہٕنٛز کٔرِو پابندی۔ نمازن ہٕنٛز کٔرِو پابندی۔ اکھ گوٚو فرض نماز چھُ، تَمہِ بغٲر چھُنہٕ چارٕے کٲنٛسہِ مُسلمانس۔ دوٚیِم گوٚو سۭتۍ سۭتۍ ٲسۍزیو اتھ ڈکھ دِنہٕ وٲلۍ چیٖز تہِ پران، تِم یعنی نوافلن ہٕنٛدۍ پابند، تہجدٕکۍ پابند، قرآنِ پاک چہِ تلاوتُک پابند، یِمن سارنٕے ہٕنٛز پابندی تہٕ سجدن ہٕنٛز کثرت سۭتۍ گژھی ژےٚ میون قُرب تہِ حٲصِل، میٲنۍ صحبت تہِ حٲصِل۔ وۄنۍ پزِ اَسہِ ماہِ صیام پتہٕ انداز لاگُن کہِ بہٕ اوسُس 100 کامہِ ترٲوِتھ اوسُس بہٕ ماہِ صیامس منٛز مسجد منٛز یِوان۔ یہِ انان اوس مےٚ حضرت اللہ تعالیٰ، چونکہ ماحول اوس أنٛدۍ پٔکۍ بنیومُت، یہِ ماحول اوس مےٚ مسجد منٛز انان۔ اگر ماہِ صیام پتہٕ اللہ تعالیٰ ہن یِم نمازِ نِش، سجدٕ نِش محروم کوٚر، تیٚلہِ پزِ یقیٖن تھاوُن أمِس بندس چھُ اللہ تعالیٰ ناراض گوٚمُت۔ تیٚلہِ پزِ یقیٖن تھاوُن أمِس بندس چھُ اللہ تعالیٰ ناراض گوٚمُت۔ ییٚلہِ اللہ تعالیٰ ناراض چھُ گژھان، سُہ چھُ کُنہِ وقتہٕ کٲنٛسہِ اِنسانس چھُنہ یِوان مُستحبن مُتعلق حقارت، یعنی استہزاء یا معموٗلی آسنُک دِلس منٛز سُہ خیال پٲدٕ گژھان، اللہ تعالیٰ چھُ اتھ بُنیادس پٮ۪ٹھ أمِس تھاوان سُنتہٕ نِش محروم۔ أمِس چھُنہٕ اللہ تعالیٰ دِوان سُنتن ہُنٛد پابند بننہٕ، یا سُنتن مُتعلق یی نہ تیوٗت اہم معموٗلی، اَمِچ کیٛاہ، العیاذ باللہ، اَمِچ کیٛاہ چھِ تیٖژ حیثیت، اللہ تعالیٰ چھُ تس اتھ سزاہس منٛز وٲجبہٕ نِش محروم کران۔ اور یس وٲجبس مُتعلق یی نہ دِلس منٛز استہزاء معموٗلی یا حقارت ہِش، اللہ تعالیٰ چھُ تس فرض نِش محروم کران۔ اور یس فرضس مُتعلق حقارت تہٕ معموٗلی آسنُک دِلس منٛز یی، اللہ تعالیٰ چھُ تس ایمان نِش محروم کران۔ لہذا اَسہِ پَزِ اَمے اعتبار سونٛچُن، ماہِ صیام یُس گُزور آسہِ، یہِ ماہِ صیام گُزور آسہِ، لیکن وۄنۍ یہِ عبادت قبوٗل اللہ تعالیٰ گژھِ کرنہٕ پتہٕ قبوٗل تہِ کرٕنۍ، تَتھ چھُ اکھ معیار یہِ کہِ اللہ تعالیٰ چھیٖنہِ نہٕ تیٚلہِ أمِس نِش کینٛہہ، واپس نی نہٕ تیٚلہِ أمِس نِش اللہ تعالیٰ کینٛہہ سجدن ہُنٛد توفیٖق۔ لہذا ماہِ صیامس عبادت یِتھ پٲٹھۍ أسۍ کران روٗزۍ، اللہ تعالیٰ ہس منٛگو أسۍ، اللہ تعالیٰ دِیِن اَسہِ اَمہِ نِش زیادٕ عمل کرنُک توفیٖق۔ اللہ تعالیٰ کٔرِن اَسہِ عملہِ منٛز ہُرٮ۪ر، اللہ تعالیٰ کٔرِن اَسہِ باقین چیٖزن منٛز ہُرٮ۪ر۔ صدقہ فطر کٔرِو تُہۍ وضاحت، چھا بحیثیت گُزارس پٮ۪ٹھ دیُن کِنہٕ یہِ چھُ بحیثیت روزن پٮ۪ٹھ فرض؟ لہذا اکھ کرو یتھ جمعہس پٮ۪ٹھ، یہن یِمن دۄہن منٛز کرو پنُن محاسبہٕ۔ یہِ چھُ ونان اکھ اکھ، دپان چھُ صدقہ فطر چھا اَسہِ سارنٕے پٮ۪ٹھ وٲجِب کِنہٕ کینٛژن حضراتن پٮ۪ٹھ چھُ وٲجِب؟ تمیُک ؤنِو تھوڑا بہت اَسہِ۔ صدقہ فطر چھُ پرٛٮ۪تھ کٲنٛسہِ صاحبِ نصابس پٮ۪ٹھ وٲجِب۔ پرٛٮ۪تھ کٲنٛسہِ صاحبِ نصابس پٮ۪ٹھ وٲجِب۔ یعنی یس انسانس پننہِ گرِ چیٖز آسن، رقم آسہِ، یِم سٲری چیٖز آسن، 40,000 ہٕنٛز مٲلیتُک آسہِ سُہ، 40,000 قۭمتھ آسہِ سُہ تھاوان، تس شخصس پٮ۪ٹھ چھُ صدقہ فطر وٲجِب۔ چوٗنٛکہِ تِم نِش چھُنہٕ تقریباً کٕہٕنۍ وٕنکیٚنس آزاد، یس زن ییٖژ ہن حالت گرِ آسہِ نہٕ کینٛہہ۔ گوٚو صدقہ فطر چھُ صاحبِ نصابس پٮ۪ٹھ وٲجِب۔ پتہٕ چھُ یِہن کہِ اتھ منٛز چھُ اللہ تعالیٰ ہن حیثیت پن پنٕنۍ عطا کٔرمٕژ۔ کٲنٛسہِ چھُ اللہ تعالیٰ دُنیا واریاہ دِوان، کٲنٛسہِ چھُ اللہ تعالیٰ تَمہِ نِش کم پہنہِ دِوان، خداے تعالیٰ چھُ تَمہِ کھۄتہٕ کم کٲنٛسہِ دِوان، اور کٲنٛسہِ چھُ بالکل دِوان کہِ تٔمِس چھُ دَپان، ژٕ کر، ژٕ گُزار صبرٕے زندگی۔ یَس اللہ تعالیٰ ہن واریاہ عطا آسہِ کوٚرمُت، یعنی کروڑن منٛز یَس پراپرٹی آسہِ، تَس پَزِ نہٕ ہُے، کوٗتاہ صدقہ فطر متعین گوٚمُت۔ أسۍ چھِ وَنان پننہِ اعتبار کم سے کم 60 رۄپیہِ، لیکن کانٛہہ وٕچھ نہٕ اَسہِ پرٛژھان وٕنیُک تام زیادٕ سے زیادٕ کوٗتاہ چھُ۔ کم سے کم حظ، یعنی سُے سبسڈی کۭژاہ چھِ، تہِ ؤنۍ تو۔ لیکن ہُہ اصلی ریٹ کیٛاہ، مےٚ کیٛاہ پَزِ دیُن، تہِ پرٛژھ نہٕ سہل سہل۔ صدقہ فطر کیٛاہ حظ کوٚروٕ یہِ حظ متعین؟ کم سے کم حظ چھِ 60 رۄپیہِ۔ وۄنۍ ییٚلہِ اَسہِ ووٚن کم سے کم 60 رۄپیہِ، أمِس گوٚژھ پانَے یُن سمجھ کیٛاہ تام چھُ اَمہِ نِش ہیوٚر تہِ۔ لیکن یہِ پرٛژھِ، یہِ کھولہِ نہٕ سہل سہل ٲس۔ وۄنۍ بوٗزِو، یَس اللہ تعالیٰ ہن واریاہ حیثیت آسہِ اصل عطا کٔرمٕژ دُنیا اعتبار، اہن حظ، ژٕے چھُکھ سُہ چیٚنٛدۍ کڑان یَتھ منٛز زَن 50 رۄپیَن کِنہٕ کۭتِس تام توٚملہٕ بوٗرۍ چھِ یِوان۔ ژٕے سُہ چیٚنٛدۍ کڑان یَتھ منٛز زَن 500 رۄپیَن توٚملہٕ بوٗرۍ چھِ یِوان۔ ییٚلہِ توٚملہِ بوہرِ منٛز فرق ژےٚ گژھان تہٕ یَتھ خۄداے سٕنٛدِ وَتہِ منٛز دِنَس پَزی نہ ژےٚ پانَس فرق کَرٕنۍ۔ وۄنۍ یۄس اللہ تعالیٰ ہن حیثیت آسہِ عطا کٔرمٕژ، واریاہ اصل پٲٹھۍ آسہِ سوٗنٛچمُت، تٔمِس پَزِ بازرٕ وٕچھُن، 3.5 کِلوٗ کِشمِش کۭتِس پٮ۪ن۔ 3.5 کِلوٗ کِشمِش کۭتِس پٮ۪ن، تٔمِس پَزِ 3.5 کِشمِشن کِلوَن ہُنٛد قۭمَتھ ادا کَرُن۔ سُہ گٔژھتن 2200، سُہ گٔژھتن 1600، تٔمِس پَزِ أکسٕے نفرٕ سٕنٛدِ طرفہٕ 2200 یا 16، یوٗتاہ قۭمَتھ تَتھ بازرَس منٛز آسہِ، تیوٗتاہ ادا کَرُن۔ یَس تیٖژ زیادٕ حیثیت آسہِ نہٕ کینٛہہ، سُہ آسہِ تٔمۍ سٕنٛدِ کھۄتہٕ بۄن پَہنَتھ۔ تیٚلہِ وٕچھ، اہن حظ، دۄہَے اوسُکھ نَٹ کھٮ۪وان، بیٛاکھ بیٚکِس گوٚو نہٕ رٮ۪تَس منٛز تہِ نصیٖب کینٛہہ۔ سُہ تہِ دِوان 60 رۄپیہِ، ژٕ تہِ دِوان تِمَے 60 رۄپیہِ۔ ژٕ کر، اگر ییٖژ بٔڑ حیثیت آسہِ نہٕ چٲنۍ کینٛہہ، تیٚلہِ وٕچھ درمیٲنی۔ درمیٲنی کیٛاہ حظ چھُ؟ تیٚلہِ وٕچھ کھٔزٕر، یِم درمیٲنی کھٔزٕر 3.5 کِلوٗ کۭتِس پٮ۪ن بازرٕ۔ ییٖتِس پٮ۪ن تیوٗتاہ دِ ژٕ أکۍ سٕنٛدِ طرفہٕ۔ سُہ ہیٚکہِ 1200 تہِ ٲسِتھ، سُہ ہیٚکہِ 1000 تہِ ٲسِتھ، ییٖژاہ قۭمَتھ آسہِ تیوٗتاہ پَزی ژےٚ أکۍ سٕنٛدِ طرفہٕ دیُن۔ اَمہِ نِش بۄن یُس آسہِ، تٔمِس حظ پَزِ وٕچھُن وُشُک 3.5 کِلوٗ کۭتِس پٮ۪ن، تیوٗت پَزِ قۭمَتھ دیُن۔ یُس ساروِیو کھۄتہٕ بۄن آسہِ، تٔمِس پَزِ وٕچھُن اوٹ یُس 1.75 کِلوٗ یا کٕنٕک 1.75 کِلوٗ، تَتھ حظ چھِ 60 رۄپیہِ مُتعین کرنہٕ آمژٕ، تٔمِس پَزَن 60 رۄپیہِ ادا کرنہِ۔ پَزِ تٔمۍ سٕے دیُن یَس زکوٰۃ لَگہِ۔ پَزِ تٔسۍ دیُن یَس زکوٰۃ لَگہِ۔ اہن حظ، ژٕ کَرَکھ کٲنٛسہِ تنظیٖمَس حوالہٕ، سُہ تنظیٖم چھُنہٕ پَتہٕ پوٗرٕ ؤریَس یہِ خرچاوان، یہِ چھُ عیٖذ برونٛٹھٕے خرچاوُن، یہِ غریٖب گوٚژھ سانہِ خوشی منٛز شٲمِل گژھُن۔ ژٕ کَتھ چھُکھ یہِ تہِ پِلواوان؟ رَٹھ حظ، ژٕ چھُکھ تنظیٖم چلاوان، یَتھ تہِ ژَٹ ژٕ اَتی رٔسیٖد۔ گژھ پانَے ژھانٛڈ پنٛنہِ بستی منٛز کۭتیٛاہ غریٖب آسَن، کر تِمَن حوالہٕ، تاکہِ تِم گژھن چانہِ خوشی منٛز شٲمِل۔ لہذا یہِ صدقہ فطر یا تہِ پَزِ پانَے فوراً عیٖذ برونٛٹھ کٲنٛسہِ مُستحقَس حوالہٕ کَرُن، یا پَزِ کٲنٛسہِ تٔمِس اعتماد وٲلِس نفرَس دیُن، یَس مُتعلِق یقیٖن آسہِ، یہِ واتنایہِ مُستحقَس تام عیٖد نماز پَرنہٕ برونٛٹھ برونٛٹھ، تاکہِ چون صدقہ فطر، میون صدقہ فطر گژھِ تِتھ پٲٹھۍ ادا، یِتھ پٲٹھۍ شریعتن ادا کرنُک حُکم چھُ دیُتمُت۔ پتہٕ یہِ دیُن کَس چھُ؟ عیٖذ دۄہ صُبحٲے تہِ اگر بچہِ زیٚیہِ، تٔمۍ سٕنٛدِ طرفہٕ تہِ چھُ دیُن۔ گوٚو، گرس منٛز ییٖتیٛاہ بٲژ چھِ، تِمن بٲژن چھُ صدقہ فطر ادا کرُن۔ یِم پانہٕ آسن زینان، تِم کرن پانہٕ ادا۔ یِمن پٮ۪ٹھ آسہِ کانٛہہ ذمہٕ دار، تِمن کرِ سُہ ذمہٕ دار سارنٕے ہُنٛد صدقہ فطر ادا۔ لیکن پزِ یہِ عیٖد نمازِ ہٕنٛدِ ادٲیگی برونٛٹھ برونٛٹھ ادا کرُن۔ اگر زن پتہٕ روٗد کٲنٛسہِ، تِمُک چھُ پتہٕ الگ چیٖز۔ پتہٕ چھُ بیٛاکھ چیٖز، عیٖد دۄہ یُس اَسہِ عیٖد مناوٕنۍ چھِ، سُہ پزِ اَسہِ سادگی سان مناوٕنۍ۔ وٕچھ حظ، چھُنہٕ حظ اہم دۄہ چھُ، اَمہِ دۄہ دی اللہ تعالیٰ مٔزوٗرن مٔزوٗرۍ۔ یعنی روزدر یِم روٗدۍ، تِمن دی اللہ تعالیٰ ٲخری دۄہس پٮ۪ٹھ چھُ یِوان مٔزوٗرۍ دِنہٕ۔ اَسہِ تہِ دی اللہ تعالیٰ انشاءاللہ مُکمل اجر و ثواب۔ پتہٕ چھُ بیٚکہِ دۄہ عیٖد۔ عیٖذ دۄہ پزن نہٕ وۄنۍ اَسہِ تِم عملہٕ کرناونہِ کینٛہہ یا کم کرنہِ کینٛہہ، ییٚمہِ سۭتۍ ماہِ صیامٕچ سٲرٕے برکت اَمی دۄہ ختم گژھِ۔ یعنی اَسہِ پزِ نہٕ پنُن عیال بے حیا لباس لاگناوُن کینٛہہ۔ اَسہِ پزِ نہٕ پانہٕ بے حیا حرکت کرٕنۍ کینٛہہ۔ اَسہِ پزن نہٕ اَمہِ دۄہ پننہِ بالغ کورِ ٹیوٗرس سوزنہِ کینٛہہ۔ اَسہِ پزن نہٕ اَمہِ دۄہ پننہِ کورِ سومن منٛز کھالنہِ، گاڑٮ۪ن منٛز کھٲلِتھ اورٕ یورٕ تفریح خٲطرٕ سوزٕنۍ کینٛہہ، ییٚتہِ تِم تمام تِم بے حیا کامہِ کرن، یِمو بے حیا کامیو نِش تِم پوٗرٕ ماہِ صیامس پنُن پان تِمو رُکووُکھ۔ یہِ چھُ سٲرٕے گرِکٮ۪ن ذمہٕ دارن پٮ۪ٹھ ذمہٕ دٲری۔ بیٚیہِ پزِ نہٕ تیُتھ لباس اَنُن پننٮ۪ن بچن کینٛہہ، یُس لباس لاگنہٕ باوجوٗد اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم آسہِ، أمِس لباس لاگنس وٲلِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت وسان۔ اگر عیٖذ دۄہ تہِ بچس پٮ۪ٹھ یا بٔڑِس پٮ۪ٹھ خداے سٕنٛدِ طرفہٕ لعنت ؤژھ، تیٚلہِ کپٲرۍ ہیٚکہِ خدایس نِش پنٕنۍ گُناہ معاف کرنٲوِتھ؟ سُہ گوٚو، کورٮ۪ن پزِ نہٕ سُہ لباس لاگُن کینٛہہ، یِم لباس منٛز تِہُنٛد بدن نظرِ یی۔ کورٮ۪ن پزِ نہٕ سُہ لباس لاگُن کینٛہہ، ییٚمہِ سۭتۍ تِہنٛدِ بدنٕچ کیفیت تہٕ حالت نظرِ یی۔ سُہ لباس نہٕ لاگُن کینٛہہ، ییٚمہِ سۭتۍ نرِ یَلہٕ روزن، زنٛگہٕ یَلہٕ روزن، گۄڈ یَلہٕ روزن۔ یِم لباس نہٕ لاگٕنۍ کینٛہہ، کماوان سُہ پانہٕ، قیامت کران سُہ پننِس پانس۔ پتہٕ چھُ لاسٹس کانٛہہ انسان یوٗت نادان بنان، ییٖژ قیامت پننِس پانس کٔرِتھ چھُ یہِ لاسٹس پننِس پونٛسس خداے سُنٛد قہر مٔلۍ ہٮ۪وان۔ یہِ وَنو، یہِ گٔے نادٲنی، یہِ گٔے بیوقوٗفی۔ لہذا اَکھ گوٚو یہِ کہِ ماہِ صیامَس منٛز یِم کوتٲہی روزِ، خٲمی، کمی روزِ، تَتھ کَرو اللہ تعالیٰ ہَس کُن توبہٕ تقصیٖر۔ اور دوٚیِم گوٚو، اللہ تعالیٰ ہَس منٛگو کہِ اللہ تعالیٰ دِیِن پوٗرٕ زندگی استقامت سان، ہمیشگی سان عبادت کرنُک توفیٖق۔ بیٚیہِ کٔرِن اللہ تعالیٰ اَسہِ یِمَن ہُنٛد حق اَسہِ پٮ۪ٹھ چھُ، اللہ تعالیٰ دِیِن تِہُنٛد حق ادا کرنُک توفیٖق۔ تَتھ منٛز چھُ، چوٗنٛکہِ ییٚتہِ چھِ آسان مُختٔلِف گامَن ہٕنٛدۍ، تَتھ منٛز چھُ تۄہہِ آسان پنٛنہِ بستی ہُنٛد اِمام صٲب۔ مےٚ چھُنہ کانٛہہ وَنان صدقہٕ فطر کَس دِمہٕ بہٕ یا زکوٰۃ کَس دِمہٕ، مےٚ چھُ گژھان بَڑٕ افسوٗس۔ أمِس پَزِ گۄڈٕنٮ۪تھ وُچھُن پنٛنِس گامَس منٛز، پَتہٕ پَزٮ۪س وُچھُن یہِ پَنُن اِمام کَمہِ معیارُک چھُ۔ 6000، 10,000، 15,000 چھُکھ أمِس تنخواہ دِوان، ژےٚ ما پَتہ یہِ ما آسہِ صدقہٕ فطرُک محتاج؟ لیکن تَتھ چھُکھ نہ ژٕ گژھان ظٲہِری قمیٖض یَزارَس کُن، ژٕ چھُکھ نہٕ زانٛہہ أمِس مُتعلِق یہِ سونٛچان، میٛانیو 6 یا 7 ساسو سۭتۍ کۭژاہ زندگی، کۭژاہ گَرٕ چَلہِ أمِس، أمِس چھُ پٮ۪وان گَرٕ چَلاوُن، عیال چَلاوُن، یِم سٲری۔ لہذا مےٚ چھِ سارنٕے ییٖتیٛاہ تہِ ییٖتٮ۪ن گامَن ہٕنٛدۍ ییٚتٮ۪تھ وٕنکیٚنَس حضرات چھِ، تِمَن چھِ میٛٲنۍ گُزٲرِش، پنٛنٮ۪ن اِمامَن تہِ دیٖزیو نظر۔ تِم ما آسَن ظٲہِری اعتبار قمیٖض یَزار لٲگِتھ پنٛنِس تَتھ، یُس زَن محتاجگی تَتھ ژوٗرِ تھاوان، لیکن تۄہہِ آسہِ، چوٗنٛکہِ یہِ چھُ مُردٕ قوم، یَتھ گٔے نہٕ تِم احساس سہل سہل کینٛہہ۔ تَوَے چھُ پٮ۪وان یہِ کَتھ تہِ وَنٕنۍ کہِ اَسہِ پَزِ اَمہِ اعتبار بیدار گژھُن، پتہٕ پزِ یہِ وٕچھُن، یُس زن یہِ دیٖنٕچ خدمت سون کران چھُ، یہِ ما چھُ کُنہِ اعتبار محتاج، أمۍ سٕنٛز خیال ما پزِ اَسہِ تھاوُن؟ بہٕ کیٛازِ چھُس گژھان أمۍ سٕنٛدِس ظٲہری سفید قمیٖض یزارس کُن، پتہٕ کیٛازِ چھُس بہٕ أمۍ سُنٛد خیال تھاوان؟ یِم أسۍ تھاوان چھِنہ دوٗر نظر، نزدیٖک ژھٕنان مٔشرٲوِتھ، اَتھ پٮ۪ٹھ آسہِ پگاہ خۄداے سٕنٛز پکڑ۔ لہذا یِم زن گامن ہٕنٛدۍ أنٛدۍ پٔکۍ ییٚتہِ آسن، تِمن چھِ میٛٲنۍ گُزٲرِش، پننِس امام سٕنٛز حرکات، سکنات سورُے وٕچھزیو، پتہٕ وٕچھزیو تٔمۍ سٕنٛدۍ أنٛدرِم حالات کیٛاہ چھِ، تِمو حالاتو اعتبار ٲسۍزیو تِمن تہِ مدد کران۔ پتہٕ چھُ دیٖندارس مُتعلق ڈبل ثواب۔ اکھ گوٚو، ژےٚ کوٚرُتھ أمِس مدد، غریٖب چھُ یہِ، مُستحق چھُ یہِ۔ دوٚیِم چھُ، ژٕ چھُکھ کُنہِ وقتہٕ أمِس مدد کران، أمِس چھُ اللہ تعالیٰ اَمہِ سۭتۍ اکھ حوصلہٕ اکھ عطا کران۔ یہِ چھُ دیٖنٕچ تیٖژ کٲم کران، ییٖژ یہِ ہیٚکہِ ہے نہٕ ہُمن ضروٗرتن منٛز پھٔسِتھ کٔرِتھ کینٛہہ۔ ییٖژ یہِ زیادٕ کٲم کرِ، تیوٗت کرِ أمِس اللہ تعالیٰ ثواب عطا۔ تتھ مُکمل ثوابس منٛز کرِ اللہ تعالیٰ تس تہِ شٲمِل، یُس أمِس مدد کران آسہِ۔ یُس یِم دیٖن دُنیا چو یِمو مصروٗفیاتو منٛز نٮ۪بر یِم یہِ کوٚڑ، یہِ ثواب، یہِ اجر اللہ تعالیٰ أمِس دیٖنٕچ کتھ واتناون وٲلِس، یہِ دیٖنٕچ خدمت کرن وٲلِس دی، تہِ دی ہُمِس تہِ، یُس أمِس اتھ منٛز مدد تہٕ معاون تہٕ مددگار بنیو۔ لہذا تتھ بارس منٛز چھِ میٲنۍ یہِ گُزٲرِش، یِمن تہِ ٲسۍزیو نظر دِوان۔ بیٚیہِ یِم تۄہہِ چھِ پنٕنۍ رشتہٕ دار آسان، تِمن رشتہٕ دارن ٲسۍزیو خۄداے سٕنٛدِ خٲطرٕ نظر دِوان۔ ترٛٮ۪نٕے رشتن ہٮ۪کو نہٕ أسۍ دِتھ کینٛہہ۔ اکھ ہٮ۪کو نہٕ دِتھ کینٛہہ، یَس سٕنٛدِ ذٔریعہٕ بہٕ دُنیاہَس منٛز آس۔ بیٚیہِ ہٮ۪کو نہٕ تَس دِتھ کینٛہہ، یُس میانہِ ذٔریعہٕ دُنیاہَس منٛز آو۔ بیٚیہِ ہٮ۪کو نہٕ بٲژ زٕ پانہٕ ؤنۍ دِتھ کینٛہہ۔ گوٚو، بہٕ ہٮ۪کہٕ نہٕ پننِس اولادَس دِتھ کینٛہہ، اولاد سٕنٛدِس اولادَس دِتھ کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ پننِس مٲلِس ماجہِ دِتھ کینٛہہ، مٲلِس ماجہِ ہٕنٛدِس مٲلِس ماجہِ بۄن تام یِم رشتہٕ، تِمن ہٮ۪کہٕ نہٕ بہٕ دِتھ کینٛہہ۔ یِتھَے پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ پننِس بٲژَس دِتھ کینٛہہ، خانداری ہیٚکہِ نہٕ خاندارَس دِتھ کینٛہہ، خاندار ہیٚکہِ نہٕ خانداری دِتھ کینٛہہ۔ باقٕے ییٖتیٛاہ تہِ رشتہٕ آسن، تِمن ہٮ۪کو أسۍ زکوٰۃ تہِ دِتھ، صدقہ فطر تہِ دِتھ، بصورت ییٚلہِ تِم محتاج آسن، ییٚلہِ تِم اَمِکۍ ضروٗرت مند آسن، اَمہِ اعتبار کرو أسۍ خیال۔ اگر پرٛٮ۪تھ کانٛہہ اِنسان دِنہٕ وول بنہِ نا، بہٕ وَنہٕ یقیٖن سان، یِم گامو مٔنٛزۍ چھِنہ نیران بِچار اورٕ یورٕ، سٲرسٕے بازرَس پھیٖرِتھ چھِ تِم رۄپیہِ 4000 جمع کران، تِمن پیٚیہِ نہٕ نیرنٕچ ضروٗرت کینٛہہ۔ اگر گامٕکۍ آسوٗدٕ حال یِمن اللہ تعالیٰ ہن سوٗزمُت چھُ آسان، اگر تِم پوٗرٕ پٲٹھۍ زکوٰۃ ادا کرن، صدقہٕ عطا کرن، یِمن پیٚیہِ نہٕ نٮ۪بر نیرنٕچ ضروٗرت کینٛہہ۔ پتہٕ چھُ آسان کینٛہہ بِکاری، یِمن عادتھٕے چھُ آسان، تِمن پزِ نہٕ دیُنُے کینٛہہ، تِمن پزِ نہٕ معاونت تہِ کرٕنۍ کینٛہہ۔ تِمو چھُ آسان سُہ بِزنِس بنوومُت، تِمن پزِ نہٕ دیُن کینٛہہ۔ باقٕے یِم محتاج آسن، تِہُنٛد تھٲیزیو خیال، تاکہِ سانہِ یتھ خوشی منٛز گژھن سُہ طبقہٕ تہِ شٲمِل، یُس طبقہٕ بِچار پوٗرٕ ماہ صیامس ہیوٚک نہٕ۔ یِتھ پٲٹھۍ اوترٕ مےٚ نِش اکھ سٲیِل آو، بلکہِ أکۍ مستوٗراتہِ کوٚر فون، دوٚپُن، "راتھ کھیوٚو اَسہِ ہُدُے بتہٕ، ہُدُے بتہٕ کھیوٚو راتھ۔" تٔمۍ ووٚن یَتھ پٮ۪ٹھ، اَتہِ ؤنۍ تو، گَرِ کینٛہہ سیُن سوزُن یور۔ اَکہِ علاقٕچ ٲس، اوس دوٗرٕے تہٕ بہرحال، مےٚ دوٚپُس، "کیٛازِ، کیٛاہ دٔلیٖل؟" دوٚپُن، "راتھ نہٕ حظ اوس نہٕ اَسہِ کھٮ۪نہٕ خٲطرٕ کینٛہہ، پَتہٕ حظ چھُ اَسہِ ساروِیو شُریو تہٕ بٲژو ہُدُے بَتہٕ کھٮ۪ومُت۔" یِتھۍ نفر تہِ چھِ سانہِ سوسایٹی منٛز بَسان۔ چوٗنٛکہِ أسۍ چھِنہ دوٗرٕے سونٛچان، نزدیٖک چھِنہٕ أسۍ سونٛچان کینٛہہ، ییٚمِس ما أنٛدرٕے زُو ژوٚلمُت نیٖرِتھ، بہٕ نہٕ أمۍ سٕنٛز خبرٕے ہٮ۪وان۔ اللہ تعالیٰ کٔرِن، چوٗنٛکہِ یہِ چھِ اَسی ذِمہٕ دٲری۔ اَہن حظ، کَرِ کُس؟ مُسلمان أسۍ، ذِمہٕ دٲری اَسہِ، اَسہِ پَتہٕ سٲری بِہِتھ۔ ییٚمۍ سُنٛد خیال تھایہِ کُس، یا چھُے ژےٚ تھاوُن، نَتہٕ چھُ مےٚ تھاوُن۔ ہُم آسہٕ سونٛچان کہِ بہٕ دِمہٕ تٔتھۍ، یُس 10 جایَن گٔنٛزراو۔ یہِ تھٲیزٮ۪ن مدِ نظر کینٛہہ، ژٕ دیٖزِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ دِنہٕ سۭتۍ حضرت اللہ تعالیٰ رٲضۍ گژھِ۔ لہذا اللہ تعالیٰ کٔرِن اَسہِ اَصٕل پٲٹھۍ دِنُک توفیٖق، بیٚیہِ کٔرِن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِنُک توفیٖق نصیٖب۔ وما علينا إلا البلاغ۔